یا حمد کہِ بہار مےٚ لال صٲب گُفتار آبدار۔ وۄنۍ زَن ییٚلہِ بہٕ تۄہہِ پٮ۪ٹھ ترٛاوٕ، تُہۍ رٔٹِو۔ لا، لا۔ آبدار۔ زن لولویہِ۔ زن یُتھ سپن سرفراز۔ تھوٚد پہم ؤنِو نا مولا سٕنٛدۍ ناوٕ دِل باغ باغ۔ تھوٚد پہم۔ پھٔلۍمٕتۍ۔ یا اللہ، واسطے حضرت زہرا، یتھ دُنیاہس منٛز تہٕ تتھ دُنیاہس منٛز تہِ کرُم سرُخ رویی عطا۔ آمین۔ یُتھ سپن سرُخ رو۔ سٲری وَنو دِل باغ باغ۔ صل على محمد وآل محمد۔ یُتھ ژلٮ۪م۔ دم سٲری کٔرِو، اَسہِ اوس تُہُنٛد فاطمہ زہرا۔ سۄ کَم نیٖزِ سیاہ کٲری ہُنٛد۔ سیاہ کٲری کس کھے زبان میانہِ عقدِ وقنت۔ ؤنِو زِ۔ چہرس میٲنِس زنگہِ بوٗزِ ملالو۔ صلوات پٔرِو نا۔ اللهم صل على محمد وآل محمد۔ یُتھ گژھِ گویا بلال۔ اللهم صل على محمد وآل محمد۔ یعنی پروردگارس چھنہٕ بُتھٮ۪ن سۭتۍ کٲم۔ مجید صٲب ووٚتھ تھوٚد مرثی پرنہِ یا بۄنہٕ کنہِ تتہِ پژھ خان مےٚ چھُ تگان، تگُن سُہ چھُ الگ کتھ۔ یہِ گوٚو دُنیٲیی۔ قبوٗل گژھِ کرٕنۍ فاطمہ۔ یعنی یِوان ییٚتہِ۔ کینٛہہ درٛاے زیارتس جوان، پتہٕ تُلُکھ ذٲکِر اکھ سۭتۍ۔ یہِ چھُ طویٖل قصہٕ یِوان، تیٚلہِ لگہِ نہٕ ٹایم، مگر نچوڑ اَمیُک وَنہٕ۔ پتہٕ ییٚمہِ ساتہٕ کربلا وٲتۍ، جزا فزا گوٚو، پتہٕ بنیم درد، اگر بہٕ وَنہٕ کیٛاہ کیٛاہ گوٚو، تہِ چھُم نہٕ وَنُن۔ مگر ییٚلہِ شامس وٲتۍ یِم ڈیرس پٮ۪ٹھ، دروازس گوٚو دَکُر گاو۔ یہِ عٲلِم ووٚتھ، أمۍ ترٛوو دروازٕ یَلہٕ، اَتہِ وٕچھ نوٗرٲنی شکل۔ أمۍ کٔر سلام، دوٚپنَس، "کم چھُو؟" دوٚپنَس، "ژٕ کر تعظیٖم سان روٗزِو، امام حسین چھُ یوٗرۍ پَکان۔" یعنی یہِ چھُ پیغام۔ دوٚپُن، "غلط گوٚوُم شاید، مجلس پٔرٕم امام حسینِس روضس منٛز، کیٛاہ تام گوٚوُم۔" کمٕے وقت گوٚو، امام حسین آو، یہِ پیوٚو پاین پٮ۪ٹھ۔ مُلا عباس دوٚپنَس، "یا حسین، غلط ما گوٚو؟" دوٚپنَس، "نہ، ژےٚ چھے نا پَے، آز اوس شبِ جمعہ، پرٛٮ۪تھ شبِ جمعہ چھِ یِوان قیدٕ میٲنِس پاکس۔ ژےٚ پوٚرُتھ مجلسِ علی اکبر، سُہ کَمے کوٚر، تٔمۍ کوٚر غش، سۄ چھَنہٕ بہٕ ہوش یِوان۔ یہِ چھی نہٕ مےٚ وَنُن، مگر مےٚ چھُ یہِ پیغام کوٚرمُت۔ گَرِ چھُو مجلس کران، چانہِ تہٕ میانہِ خٲطرٕ، ییٚتہِ ژےٚ کیُتھ چھُے وَنُن؟ گَرِ چھُو مجلس کران، تَتہِ چھِ سٲری آسان واویلا کران۔ ییٚلہِ گَرٕ واتَکھ، تَتہِ چھی فلٲنۍ بُڈٕ، سُہ چھُے نالانَن منٛز بِہِتھ۔ تٔمۍ سٕے کٔرۍ زِ، تٔمۍ سٕے خٲطرٕ چھُ پیغام۔ تٔمِس ؤنۍ زِ اِمام حُسینَن سوٗزُے سلام۔ وۄنۍ وَن تہٕ پانَے، کیُتھ چھُ وَنُن؟ اِمام حُسین گژھِ قبوٗل کَرُن۔ تَگُن گوٚو الگ۔ اِنشاءاللہ، وٕنۍ کیٚس گٔے جمع۔ دَپوس، یا اللہ، واسطہٕ چھِ فاطمہ زہرا۔ اَسہِ چھُنہٕ تَگان یِمَن مجلسَن منٛز بِہُن۔ مگر توبُک دروازٕ چھُ یَلہٕ۔ أسۍ چھِ اِنکِسٲری سان کَلہٕ جُکٲیِتھ چٲنِس دروازَس پٮ۪ٹھ آمٕتۍ۔ وٕنکیٚس کر بحقِ فاطمہ زہرا یہِ سون پَرُن قبوٗل۔ آمین۔ عرض کران، یا اللہ، یَتھ دِلس کَن تَم نظرس، یعنی یَتھ دِلس کَن بہار۔ بہار گوٚو صرف ذِکرِ خۄدا گژھِ نیرُن۔ اَمہِ دِلہٕ منٛز گژھِ نہٕ وُزُن زٕہٕے باد۔ پرٛٮ۪تھ کینٛہہ گژھِ وُزُن اَتہِ، نیکٕے نیرُن۔ یِہوٚے گوٚو بہار دِل۔ یعنی دِلَن سۭتۍ چھَنہٕ پروردگارَس کٲم۔ بِلال اوس بانٛگ پَران، بانٛگ اوس پَران۔ اَکھ جماعت آیہِ، کینٛہہ نفر آیہِ، ناو چھَنہٕ وَننٕچ ضروٗرت، تُہۍ چھِو سَمجھن وٲلۍ۔ یِم آیہِ بخدمتِ رسول اللہ۔ دوٚپُکھ، یا رسول اللہ، أمِس چھِنہٕ الفاظ درست۔ یہِ اوس بیٚیہِ زبٲنۍ ہُنٛد بیٛاکھ، أمِس اوس أکِس الفاظس اورٕ یورٕ گژھان۔ دوٚپنَکھ، پٔرِو، أسۍ پَرو پانَے بانٛگ، یا رسول اللہ۔ درٛاے، پٔرٕکھ، آے واپس۔ دوٚپہَس، یا رسول اللہ، بانٛگ پٔر، بوٗزٕے۔ دوٚپنَکھ، الفاظ درست، مگر قسم چھُم پروردگار، چھُ رسوٗلِ خۄدا فرمان، قسم چھُم پروردگار، اکھ ملک ووت نہٕ آسمان۔ صلوات پٔرِو۔ اللهم صل على محمد وآل۔ اَمہِ منٛز درٛاو پانَے، ییٚلہِ بِلال اوس بانٛگ پَران، ملک ٲسۍ آسمان وسان۔ اللهم صل على محمد وآل محمد۔ کیٛاہ رِوایت، آفتابٕے کھوٚت نہٕ۔ جناب جبرائیل سپُد نٲزِل، یا رسول اللہ، پروردگار چھِ دپان، یوٚتام نہٕ بِلال بانٛگ پرِ، آفتاب کھسہِ نہٕ۔ صلوات پٔرِو۔ اللهم صل على محمد وآل۔ یُتھ گژھِ گویا بِلال۔ اللهم صل على محمد وآل محمد۔ اَسہِ چھُنہٕ تَگان وَنُن، مگر ژےٚ چھی تَگان بوزُن۔ وٕنکیٚس آیہِ أسۍ تہِ ذِکرِ خۄدا پَرنہِ۔ سون ناو کر ذِکِر کرن والٮ۪ن منٛز محشوٗر۔ آمین۔ بُلند پرواز پرواز۔ اللهم صل على محمد وآل محمد۔ اما چھُ ممزوج سوادِ یَلہٕ ترٛٲوِتھ رَتَس معصیت میون۔ طاعت چون لالا لا۔ اللهم صل على محمد وآل محمد۔ أمِس، ییٚمۍ أمِس مُصنِف سٕنٛدِس ثواب خٲطرٕ پَرو اکھ بُلند صلوات۔ اللهم صل على محمد وآل محمد۔ یِم تہِ معصوٗمن ہٕنٛدۍ دُعا پَران چھُ، ییٚلہِ ژٕ ترجمہٕ وٕچھکھ، تَتہِ چھُ صرف انکسٲری۔ تَتہِ ییٚلہِ ژٕ وٕچھکھ، تَتہِ چھُنہٕ کلہٕ زانٛہہ تھوٚد۔ تَتہِ چھُ صرف ژٕ کِتھ کٔنۍ گژھکھ بحضوٗرِ پروردگار۔ ژٕ پَر دعایہِ عرفہ چھُ امام حسین پَران۔ یُس یہِ پَرِ، اَندَس واتہِ، ہیٚکہِ نہٕ برابر پٔرِتھ۔ اگر ترجمہٕ پَرِ، اَندَس نہٕ، بلکہِ اَکھ زٕ ورق ہیٚکہِ ترجمہٕ کٔرِتھ، تِکیٛازِ اَمہِ اوکُن چھُنہٕ دِلٕے مانان۔ تیوٗت چھُ اِنسان وَدان زار زار۔ امام حسین کَتھ کیٛاہ چھُ؟ یعنی کانٛہہ بنٛد اِنسان سُنٛد چھُنہٕ یُس سُہ پروردگار، بہٕ کَتھ کَتھ کَرٕ وۄنۍ شُکُر؟ اَتہِ کیٛاہ چھُ بقایا روٗدمُت؟ مگر اَکھ جملہٕ چھُ وَنان، پروردگار، پروردگار، ژےٚ چانہِ تہٕ میانہِ۔ اَمہِ کھۄتہٕ کیٛاہ رحم کَرَکھ ژٕ؟ اگر اَسہِ منٛز کانٛہہ بدی چھےٚ، یہِ چھُکھ، اَتھ چھُکھ پردٕ پوشی کران۔ اگر کانٛہہ اچھٲیی چھےٚ، یہِ چھُکھ لوٗکن منٛز اُچھالان۔ صلوات کٔرِو۔ اللهم صل على محمد وآل محمد۔ ؤلِو، أسۍ تہِ گژھو پروردگارس نِش۔ اکھ اکھ اوٚش قطرہ۔ گۄڈٕ وَدو پانس، پتہٕ وَدو امام حسین۔ خدایا، بہٕ چھُس کج گردن۔ کۄٹھٮ۪ن پٮ۪ٹھ دِیِو نا مولا سٕنٛدۍ ناو۔ نافرمٲنی سٮ۪ٹھاہ کٔرٕم نا۔ گۄناہ گار چھِنا؟ گۄناہ گار چھِنا خدا؟ بہٕ چھُس کج گردن، نافرمٲنی سٮ۪ٹھاہ کٔرٕم نا۔ پروردگار، بہٕ چھُسے آمُت چٲنِس دروازس پٮ۪ٹھ وٕنہِ، مگر مےٚ چھِ سۭتۍ مظلوٗمِ کربلا، مےٚ چھِ سۭتۍ فاطمہ زہرا، مےٚ چھِ سۭتۍ جناب رسول خدا، مےٚ چھِ سۭتۍ امیر المومنین۔ کٔرٕم نافرمٲنی سٮ۪ٹھاہ، سٮ۪ٹھاہ۔ اما چھم یہے۔ بخش مے ولایہِ شاہِ اولیاء، بیٚیہِ تسُنٛد آلو۔ رنگہِ آلو، مےٚ رنگہِ آلو۔ یہِ تہِ چھُ اللہ، اگر تۄہہِ یہِ سمجھ یی بہٕ کیٛاہ چھُس۔ یہِ سوا کوٚت گژھو خدا؟ ژٕ چھُکھ ستر کران، ژٕ چھُکھ۔ یِم یَتھ امام بارس منٛز چھِ، اَتھ کٔرِو نا نٮ۪بر دۄنوَے۔ گۄنہَن بخشان، گۄناہ۔ ژےٚ سوا کوٚت گژھو خدا؟ رحمت۔ گۄناہگار چھُس پانو، کانٛہہ عملا چھَنہٕ میانہِ پانہٕ۔ چٲنۍ رحمت۔ چٲنۍ رحمت۔ پروردگار سٕنٛدۍ فرض پوٗرۍ کر۔ اگر کاملن جزا دِ، کِہیٖنۍ روزِ نہٕ۔ کِہیٖنۍ روزِ نہٕ پتہٕ۔ مگر ژٕ چھُکھ گۄناہن کران پتہٕ۔ گۄناہگار چھُ خۄدا۔ چٲنۍ رحمت۔ مےٚ کوٚر نامَے اعمال سیاہ، کوٚرُم نامَے۔ خجالت کیٛاہ سۄے خجالت۔ خبر چھے دِوان جوش خوٗنہِ جگر۔ الٰہی پروردگار۔ یِتھ کٔنۍ توبہٕ اوس کَرُن، اَسہِ توبہٕ کَرُن، واسطہٕ چھی أمۍ سٕے اِمامُک، واسطہٕ چھی فاطمہ زہرا۔ وٕنکٮ۪س کر سون توبہٕ قبوٗل۔ بے معاف۔ بہٕ کیٛاہ وَنہٕ تۄہہِ؟ ذٲکرَس چھِ وَنان التماس کر۔ مگر اَسہِ چھُ دِلَس منٛز یقیٖن سارنٕے، ییٚتہِ صلوات گژھِ، اوٚتُتھ چھُ تشریٖف اَنان فاطمہ۔ اللهم صل على محمد وآل محمد۔ مےٚ کیٛاہ وَنَکھ؟ ترٛاو فاطمہ زہرا نِش پَنٕنۍ حاجات۔ بیمارو چھُ التماس کوٚرمُت۔ یا اللہ، واسطہٕ چھِ حضرت زہرا۔ سارنٕے بیمارن کر شفا۔ آمین۔ ذاکرین چھےٚ مرثی پرنہِ۔ اگر کانٛہہ کانٛہہ مِصرٕ پَرِ، برونٛہہ کُن پَرِ۔ پٔرِو مولا عباس علیہ الصلوۃ والسلام آوازِ بلند صلوات۔ اللهم صل على محمد وآل محمد۔ ذِکرِ خۄدا مرثین منٛز، اَمہِ پتہٕ چھُ ذِکرِ رسول اللہ، اَمہِ پتہٕ ذِکرِ امیر المومنین۔ ساروی منٛز اکھ اکھ مِصرع پَر۔ وۄنۍ سپنے صفاے رنگیٖن زن لالہٕ زار۔ وَن نعتِ رسول ذوالجاہ۔ اللهم صل على محمد وآل محمد۔ ذاتِ جناب محمد اَسہِ نعت خوانن منٛز مشہوٗر۔ آمین۔ یہِ چھو فاطمہ زہرا۔ یِتھ کٔنۍ ؤنۍ زِ نبیَن ہُنٛد تاج، یہِ علاج گژھِ مدیٖنہٕ واتُن۔ بہٕ وَنہٕ نہٕ بَجہِ ؤنِو تُہۍ تہٕ یہِ واتہِ نہ دِل ؤنِو۔ دِل نیٖزِ مدیٖنہٕ۔ انشاءاللہ جناب رسول خدا چھُ رحمت للعالمین۔ نبیَن ہُنٛد تاج تھوٚد نیٖزِ۔ فرماوان سُہ نبی۔ صل على محمد وآل محمد۔ فرماوان سُہ نبی۔ اللهم صل على محمد وآل محمد۔ معراج، معراج شہر ییٚلہِ کرے۔ اللهم صل على محمد وآل محمد۔ دَپُن ما کٲمِل ٲسِتھ ہلالو۔ نوٗرِ زُلالو۔ وُچھِتھ سُہ نوٗرِ زُلالو۔ یہِ ترٛایوم اکھ مِصرٕ زیوٗٹھ پہن۔ باقٕے رٔٹۍ مےٚ پانسٕے تحت۔ بیٚیہِ رَٹہٕ پانسٕے تحت۔ صلوات پٔرِو۔ اللهم صل على محمد۔ وُچھِتھ سُہ نوٗرِ زُلال۔ اللهم صل على محمد وآل۔ معراج کوٚر جناب رسول خدا۔ نہ چھُ یُتھ مہمان کانٛہہ، نہ چھُ یُتھ میزبان۔ میزبان چھُ پروردگار، مہمان چھُ جناب محمد۔ یعنی أکسٕے راتس روٗد نہٕ جناب رسول اللہ۔ کیٛازِ ییٚلہِ ژٕ فِکر کرکھ، عقل مانی نہٕ یہِ۔ یُس چھُ مہمان، یُس چھُ میزبان، یہِ آسہِ اَکہِ رٲژ ہُنٛد دعوت؟ نہ، دَپان ییٚلہِ معراج کوٚر رسول خدایَن، وقتٕے گوٚو بنٛد۔ یہِ روٗد بنٛد 12 ؤرین، یا روٗد 18 ؤرین دعوتس جناب رسول خدا۔ ییٚلہِ جناب جبرائیل چھُ ہمراہ، ییٚلہِ پکان چھِ وٲتۍ اتھ مُقدس زٔمیٖنہِ پٮ۪ٹھ، ییٚتٮ۪تھ حضرت موسیٰ ووت، نداہس وکلا، یا موسیٰ، نالان کٔڑِو نٮ۪بر، یہِ چھُ مُقدس زٔمیٖن۔ جناب رسول خدا ووت اوٚتَس، دِلہٕ منٛز کوٚرُن خیال، نالان کڑٕ۔ وُنہِ چھُ خیالٕے گژھان، نداہس یا رسول اللہ۔ نالان ہٮ۪تھ کھس عرشس، عرش لبہِ زیٖنت کمہِ سۭتۍ؟ جناب رسول خدا سٕنٛدِ نالانہِ مُبارک سۭتۍ۔ بلکہِ یا رسول اللہ، سٲری ملک رضوان چھِ پیاران، أسۍ رٹو گرد چانہِ پایہِ مُبارکٕچ یا رسول اللہ۔ اللهم صل على محمد۔ آفتاب چھُ وُچھان، یہِ چھُ کلہٕ جُکومُت أمۍ جناب رسول خداے سٕنٛزِ ڈیڈِ تل۔ أتی چھُس یہِ نوٗر میوٗلمُت۔ اَمے نوٗرٕ سۭتۍ چھُ یَتھ دُنیاہَس منور کران۔ صلوات۔ اللهم صل على محمد وآل محمد۔ ییٚلہِ اَتھ ٲخری مقامس پٮ۪ٹھ ووت، سٲری آے۔ اَدٕ وٕچھ سُہ گوٗناگوٗن، اَدٕ وٕچھِتھ۔ آیہِ مےٚ چون ثنا۔ رِشتس گٔے بہارِ نبوت بے۔ پنٕنۍ اکھ مِصرٕ أتی پٮ۪ٹھ برونٛہہ کُن۔ وقت چھُم نہٕ، تَوَے چھُس منٛزٕ منٛزٕ پَران۔ سٲری آے نا؟ ؤلِو تِتھَے کٔنۍ وَنو، یِتھ کٔنۍ یِم ملک آے۔ یعنی ییٚتہِ آسہِ تشریٖف فرما رسوٗلِ خۄدا۔ رضوان آو پیشوا، ؤنِو رضوان۔ دست ہمراہ ملک دست۔ یتھ اتھن۔ پتہٕ وٕچھٕ بہٕ تُہۍ کِژھ صلوات پٔرِو۔ دست بہ دست گُل دست۔ زہرا تھٲیِن تُہُنٛد پَرُن قبوٗل۔ آمین۔ رضوان آو پیشوا، رضوان۔ دست بہ دست گُل دست۔ مبارک، مبارک یا رسول اللہ۔ سٲری آے مبارک، مبارک یا رسول اللہ۔ بلکہِ ندا ملکن ادبہٕ سان روٗزِو۔ تۄہہِ چھو نا پَے مےٚ کُس چھُ دعوتس وَنان؟ تعظیٖمہٕ سان روٗزِو۔ تِکیٛازِ مےٚ چھُ دعوتس کھولمُت پنُن ٹوٹھ نبی جناب۔ صلی علی محمد و آل محمد۔ ہے، 1,24,000 اَکہِ کم پیغمبر، یِم تہِ فضیلت آس، یِم تہِ عظمت آس، یِم آسہٕ جمع جناب رسول خدا۔ اللهم صل على محمد وآل محمد۔ بس۔ راتھ تہِ ووٚنُم، یعنی شان علی مرتضیٰ۔ جناب رسول خدا دعوتس، خان آیہِ برونٛہہ کُن۔ ییٚلہِ خان آو، دوٚپُن، پروردگار، کُن شوٗبکھ ژٕ، یتھ گوٚژھُم آسُن۔ صلوات پٔرِو نا۔ اللهم صل على محمد وآل محمد۔ آے، بوے آیہِ جناب رسول خدایس۔ بوے آیس، مُشک آیس۔ کوہِ نوٗر چھُنا، یُس غدیٖرس منٛز ہٲیِتھ دیُتُن۔ زٕ سر، اکھ بدن، اکہِ نظرِ۔ دوٚیمہِ نظرِ اکھ سر تہٕ زٕ بدن، اکوے نوٗر۔ اَمہِ پتہٕ تُلۍ اَتھٕ رسوٗلِ خۄدایَن، پروردگار، یَتھ دعوتس، مخصوٗص دعوتس کوٚرتھن ظٲہِر شیرِ خۄدا علی مرتضیٰ۔ مےٚ ہَتھ یا رسول اللہ، پروردگار تہٕ مےٚ دوٚپ، بہٕ تھاوَے ڈٲلیا عرشس پٮ۪ٹھ۔ دعوتھا اوس، مقامٕے اوس یُتھُے۔ مےٚ دوٚپ، عرشس پٮ۪ٹھ تھاوَے ڈٲلیا۔ پتہٕ کٔرٕم چٲنِس دِلس نظر، یا رسول اللہ۔ مےٚ دوٚپ، بہٕ وٕچھٕ کُس چیٖزا چھُے مےٚ پتہٕ ٹوٹھ۔ اَتہِ آو نہٕ کُنہِ کوٗنس منٛز اَتھِ، کانٛہہ کوٗنا اوس نہٕ۔ جناب رسول خداے سُنٛد دِلہِ مُبارکس کٔر نظر پروردگارن۔ اتہِ اوس پرٛٮ۪تھ کُنہِ جایہِ علی مرتضیٰ۔ تِمے دِوان یا رسول اللہ۔ کرٛیکھ وَنہٕ، کرٛیکھ ترٛٲوٕن، یَس پَتہٕ نیٚبرٕ آسان کَتھ، اِنشاءاللہ، کرٛیکھ وَنُن۔ جناب رسول خدا چھُ نٮ۪مازِ پٮ۪ٹھ، اَمہِ پَتہٕ چھُ یِوان شور اصحابن کُن۔ دوٚپنَس، جنتس منٛز کوٚر پروردگارا کُلا پٲدٕ۔ یِمو کٲشِر کِتاب پٔرمٕژ آسہِ، تِمو ٲسۍ تِم بَچَن دِوان سُہ تربیت، سُہ اوس تَتھ سُہ تَنہِ کُلِچ ذِکر۔ تَتھ کۭتیٛاہ شاخ چھِ، تَتھ کۭتیٛاہ لنٛگ چھِ، تَتھ کۭتیٛاہ مٮ۪وٕ چھِ، سُہ کِتھ کٔنۍ چھُ جٔرِتھ۔ اصحابو کوٚر یا عرض، یا رسول اللہ، اَسہِ ؤنۍ تو یِم کَتھ خٲطرٕ چھِ؟ بُلند کٔرِو نا صلوات۔ اللهم صل على محمد وآل محمد۔ بوٗزِتھ جناب یلہٕ ترٛٲوزِ تامُلا کَرِ اللهم صل على محمد وآل محمد۔ یہِ بوٗزِتھ جناب کَرِ۔ اللهم صل على محمد وآل محمد۔ رس رس ترٛکرٲوِتھ۔ أکۍ دوستدٲری سیوٚدُے ترٛکرٲوِتھ۔ تانۍ پرُژھ سُہ أکۍ۔ اللهم صل على محمد وآل۔ تانۍ پرُژھ سُہ أکۍ۔ اللهم صل على محمد وآل۔ یِم شاخ کَتھ کیٛازِ قربانو لگمو کورو۔ اللهم صل على محمد۔ یا اللہ، قسم چھی فاطمہ زہرا۔ قسم چھی جناب رسول خدا صلی اللہ علیہ وسلم۔ یِمن ہُنٛد ناو رسول خدایَن اَمہِ وِزِ ہیوٚت، تِمن منٛز کر سون ناو شٲمِل۔ گۄناہگار چھِ، یا اللہ، واسطہٕ چھی فاطمہ زہرا، تِمن شفاعت کرِ جناب رسول خدا، تِمن منٛز کٔرۍ زِ سون ناو تہِ شٲمِل۔ جناب رسول خدایَن مُژر زبان۔ تَمہِ کُلیُک مٮ۪وٕ کھیوٚو تٔمی، تَمہِ کُلیُک مٮ۪وٕ۔ اللهم صل على محمد وآل۔ تَمہِ کُلیُک مٮ۪وٕ کھیوٚو تٔمی، تَمہِ کُلیُک مٮ۪وٕ۔ اختیار نہٕ۔ تۄہہِ پٮ۪ٹھ ییٚلہِ ترٛاوٕ۔ سا گۄڈٕنِچ لَٹہِ ترٛاوٕ بہٕ اُڑوٗیی ہن، پَتہٕ ؤنۍزیو تُہۍ۔ صاحب اختیار۔ اللهم صل زانو یِم کس خٲطرٕ چھِ ییٚمہِ درختِ محبتِ علی۔ صلوات پٔرِو نا۔ اللهم صل على محمد۔ ؤنِو مولا سٕنٛدۍ ناو۔ ییٚمہِ درختِ محبتِ۔ صلوات، صلوات۔ اللهم صل على محمد۔ ییٚمہِ درختِ محبتِ علیَس، ییٚمہِ درختِ صلوات۔ اللهم صل على محمد وآل محمد۔ بختوارنے تھپھ کٔر بخت۔ صل على محمد۔ زہرا تھٲیِو یہِ پَرُن قبوٗل۔ آمین۔ ؤنِو۔ ییٚمہِ درختِ تھپھ کٔر۔ بس، 5 منٹ۔ مےٚ ووٚن گۄڈَے، یہِ چھےٚ سۄ موج، فاطمہ زہرا چھےٚ سۄ موج، ییٚمِس قبرِ منٛز چھُ میون لار آو۔ بلکہِ صدا ما آسٮ۪س گوٚمُت، بہٕ زمانہِ حال، یا زہرا، آرامس چھِوٕ، آرام سۭتۍ چھِوٕ؟ ؤلِو، یُس باغ سجومُت اوسوٕ، کٔرِو نظر در صحرا۔ سُہ چھُ ورقہٕ ورقہٕ کران۔ أڑۍ ورق چھِ کربلاہَس منٛز، أڑۍ ورق چھِ وطن پٮ۪ٹھ، أڑۍ ورق چھِ شامَس منٛز۔ کتہِ مدیٖنہٕ، کتہِ شام چھِ وتہِ پٮ۪ٹھ جناب زینب۔ یِم دٔپِو حضرت زہرا چھَنہٕ بوزان، نہ بوزان۔ دَپان اکھا اوس، أمِس لٔج وَتھ سرِ راہ مٔنٛزۍ۔ پکان چھُ دوستدارو منٛز اوس۔ ییٚلہِ أمِس سرِ راہ وُچھ، أمِس پیوٚو کربلا یاد۔ یہِ چھُ بجہِ بجہِ ودان۔ یہِ چھُ فریاد دِوان، حسینا، حسینا۔ کٔنٛڈۍ زالو مٔنٛزۍ چھُ پکان۔ پٔتۍ کِنۍ گوٚو صدا۔ أمۍ دِژ نظر، اَتہِ وُچھُن نہٕ کٕہٕنۍ۔ بیٚیہِ گوٚو صدا، اے شیخ، وارٕ وارٕ پَکھ۔ أمۍ دیُت تَتھ آوازِ قسم۔ دوٚپنَس، قسم چھُے جناب رسوٗلِ خۄدا۔ ژٕ کۄس چھَکھ؟ دوٚپنَس، وارٕ وارٕ پَکھ۔ بہٕ چھَس فاطمہ۔ اَسہِ چھِ کھۄرَن کٔنٛڈۍ آسان۔ اے حسین سودا۔ یا حسین، یا حسین۔ زبٲنۍ پٮ۪ٹھ امام حسین ناو۔ بہٕ چھَسے پَتہٕ پَتہٕ۔ بیٛاکھ اوس، أمۍ اوس وظیٖفہٕ کَمومُت۔ یہِ اوس پرٛٮ۪تھ شبس کربلا نِوان دِل، پتہٕ اوس ودان۔ زار زار اوس ودان۔ ؤلِو تِتھَے کٔنۍ وَنو أسۍ۔ اَتھ تُہۍ چھِ بۄنہٕ کَنہِ آز فاطمہ زہرا۔ یہِ اوس پرٛٮ۪تھ شب نِوان کربلا دِل۔ اَکہِ دۄہ آو تھٔکِتھ شوٚنٛگ۔ أمِس چھِ أچھ ٹوٗنَے۔ خوابَس منٛز آیہِ نِقاب پوش بیٖبا۔ دوٚپنَس، اے شیخ، ژےٚ ما گٔے مٔشِتھ کینٛہہ؟ دوٚپنَس، ژٕ کۄس چھَکھ؟ دوٚپنَس، عادت چھُتھم نا کوٚرمُت۔ اوسُکھ پرٛٮ۪تھ شب حسینَس وَنان، بہٕ چھَس پُترٕ موج فاطمہ۔ ووٚدُن ما حسین۔ چانہِ اَمار سۄرگہٕ دۄہ گژھِ یُن یا حسین۔ یا حسین۔ آب یارو، تس شاخس۔ سُے کرِ تِمن شاخن۔ زٔمیٖن تۄہہِ آسہٕ پوٚترو۔ ہے، تُلِو نا نعرٕ۔ ژےٚ قبرٕ وار تہِ میوٗلُے نا۔ ییٚمِس حاجت آسہِ، ہیٚکیٛاہ پننہِ جایہِ لیلہٕ کٔرِتھ؟ نتہٕ ما سۄ بنہِ تِمن شاخن۔ یُس بِہِتھ روزِ، یُس وَنہِ ریشہِ چھے۔ یُس وَنہِ یُس وَدِ، یُس وَدِ۔ یُس بیمار، یَتھ مسجدِ منٛز بیمار، یَتھ گامَس منٛز بیمار، قسم چھی فاطمہ زہرا، ییٚتھۍ ساتس منٛز سارنٕے بیمارن کر شفا۔ یِم حاجت مند آسن، یِم بیمار آسن مسجدِ منٛز، یہِ کرو پننہِ جایہِ۔ مگر تیٚلہِ چھُ امام حسین۔ اَتھ بدنس پٮ۪ٹھ ووت فاطمہ۔ اَتھ بدنس پٮ۪ٹھ ووت رسول اعلان چھُ اَتھ میدانس۔ فاطمہ زہرا، رسول خدا امام قائم، یہِ بدن لوٚگ کۄچھِ منٛز فاطمہ زہرا۔ تَمہِ پتہٕ کوٚرُن کلام۔ اَکھ اوترو، اَصلی کیٛاہ کَرٕ حسین۔ امام حسین پننہِ جایہِ کٔرۍ زِ استاد۔ جواب چھُ ہمراہ بوزرو۔ سوالٕے کوٚر تُہۍ۔ فاطمہ زہران کوٚر سوالٕے کوٚر۔ اَتھ بدلہٕ سارا، فاطمہ زہرا چھِ سارا۔ اَتھ بدلہٕ۔ فاطمہ زہرا۔ أمِس ژَجہِ مۄنٛجہِ ہَچہِ منٛز پیوٚو صدا۔ دوٚپنَس، "ہے، ژٕ کیٛاہ ژھاران؟ ژٕ کیٛاہ ژھاران؟ ژٕ چھَکھ اَتھ ژھاران، تِم چھی ساروان۔ تِم چھی ساروان۔ کیٛازِ آیَس یَتھ طوٗفانَس منٛز؟" دوٚپ، "پوٚتُر اَمار آیَس نا حُسین۔" کٲنٛسہِ وَنہٕ نہٕ اُستاد روز۔ مگر یَس تٔمِس سجنا، تٔمِس چھےٚ فاطمہ زہرا۔ أمۍ ووٚن، یُتھُے کِنہٕ شامَس گژھا۔ أمِس چھا جواب؟ أمِس چھا جواب؟ کِنہٕ شامَس گژھٕ؟ کُلہِ پٮ۪ٹھ گُل نیرِ۔ کُلہِ پٮ۪ٹھ گُل نیرِ۔ اوسُس دۄہ کورِ موج، کٔرووس وَتہٕ مٲج۔ اوسُس دۄہ۔ پوٚزے، پوٚزے، کِتھ پٲٹھۍ ییٚتہِ زُن گرٕ زینبس۔ یا اللہ، قسم چھِ جناب زینب، اَسہِ کر شامٕچ زیارت نصیب۔ مےٚ ووٚنمو گۄڈٕ ذٲکرین چھےٚ مسجد، تَوَے کوٚرُم وقت کم۔ کِنہٕ بہٕ کِتھ کٔنۍ واتہٕ شام؟ کَس پتہٕ؟ آ پوٚترو، اوسُس دۄہ۔ پٲٹھۍ ییٚلہِ زُن گرٕ زینب۔ آ خدایا، یِمو دربار یزید آسہِ۔ ہے، تیٚلہِ پٔرِو نا نارِ فاطمہ زہرا۔ اوسُس دۄہ۔ اللہ شامٕچ زیارت کر نصیب۔ وٕچھکھ کمو وتو پٔچ جناب زینب۔ وٕچھکھ خدا کَرِ نصیب۔ اتھ قٲفلس پتہٕ پتہٕ ٲس فاطمہ زہرا۔ اتھ پتہٕ پتہٕ ٲس آیات جناب زینب۔ حضرت زہرا سٕنٛدِ بادشاہ۔ یزدُن گرٕ زینب۔ وُنہِ ٲسِو نا بوزان؟ وُنہِ ٲسِو نا بوزان؟ جناب زینبس ٲسۍ تٲزیانہٕ وایان۔ وتہِ وتہِ، ییٚتہِ ییٚتہِ راتھ گژھِ، تٲزیانہٕ ودناوان ٲسۍ۔ یعنی بغض ٲسۍ ہوران۔ دپان ٲسۍ، أسۍ ودناوون رسول خدا۔ أسۍ رنجناوون فاطمہ زہرا۔ ییٚلہِ تہِ تٲزیانہٕ ٲسِس لایان، ییٚلہِ انتہا اوس مصیبتن گژھان، جناب زینب ٲس کران امام حسینس سرس کُن نظر۔ یعنی امام حسینس سرس بایہِ مصیبت چھُکھ نا وٕچھان دِلہٕ مٔنٛزۍ۔ امام حسین اوس نیزٕ پٮ۪ٹھ بڑِ بڑِ ودان۔ یعنی دپان اوسُس، بیٚنہِ، صبر کر، صبر کر۔ یہِ پوٚک یہِ منظر برابر۔ کوٚتُتھ تام ییٚلہِ یہِ زٕنہِ ہیٚرِ کھٔژ جناب زینب۔ نیر کوٗتاہ بوٚڑ، کوٗتاہ بوٚڑ۔ دَپان 48 گٲنٛٹَن تھوٚوُکھ جناب زینبس۔ 48 گٲنٛٹَن۔ یہِ کوٗتاہ بوٚڑ؟ کوٗتاہ بوٚڑ؟ زٕ پٲے یا ترٛےٚ پٲے چھِ۔ أتھۍ پٮ۪ٹھ تھوٚوُکھ اِستاد جناب زینب۔ عادت چھُس، ییٚلہِ مُصیٖبت یی ہیٚس، امام حسینس ٲس وَنان۔ اَمہِ ساتہٕ تہِ کوٚرُن روے مُبارک امام حسینس سرس۔ اَتہِ وٕچھن چشمہٕ بنٛد۔ یہِ چھُ مُصیٖبت۔ یعنی امام حسینن آسہِ ووٚنمُت، خۄداے سورُے برداشت، مگر یہِ چھُم نہٕ برداشت۔ میٲنۍ پٮ۪ٹھ بے حجاب، میٲنۍ بیٚنہِ جناب زینب۔ جناب زینبن بدلوو روح۔ امام حسین، اَتہِ وٕچھن چشمہٕ بنٛد۔ اَمہِ پتہٕ اوس نیزس کُن روح۔ یتھ پٮ۪ٹھ اوس سرِ عبا۔ شاباش، کٔرِو نا دۄگا۔ ووٚنُن ما۔ اَمہِ پتہٕ کوٚرُن مدیٖنہٕ کُن رۄخ، نجف کُن رۄخ۔ آ بٔرۍ بابو، ظُلمہ وَنَے کوٗر۔ کُس چھُ یَتھ مجلِسہِ منٛز؟ ییٚمِس شوق آسہِ شام گژھُن، ہیٚکیٛاہ یہِ تنٛگ کٔرِتھ؟ ییٚلہِ جناب آیَس تھکان، چھِس نہٕ پٔکِتھ ہٮ۪کان بہٕ۔ پھُٹرمُت چھُ۔ کربلا سۭتۍ ڈوٚکیمٕتۍ۔ ؤنِو، أسۍ چھِنا بوزان زِندان؟ اَتھ زِندانَس منٛز اوس بیمارِ کربلا، اَتھ منٛز اوس جناب زینب۔ مگر ییٚلہِ روتُل اوس واتان، امام زین العابدین ما شۄنٛگہِ ہے، وۄتھِ ہے لوٚت لوٚت بیمار، ہٮ۪تھ زنجیٖر خاردار، ہٮ۪تھ زنجیٖر۔